پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ کٲشرٮ۪ن ہُنٛد حقہِ خود ارٲدیت چھُ عالمی سطحس پٮ۪ٹھ تسلیم کرنہٕ آمُت۔ بھارت ییٚلہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد تنازٕ ہٮ۪تھ پانے اقوام متحدس منٛز گوٚو، اقوام متحدہ چہِ سلامتی کونسلن کرِ مسئلہ کشمیر حوالہٕ درجن واد قرارداد پاس۔ اقوام متحدہ چہِ مسئلہ کشمیر حوالہٕ پاس کرنہٕ آمژن یِمن تمام قراردادن منٛز ییٚتہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد نیاے متنازعہ تہٕ حل طلب تسلیم کرنہٕ آو، تتہِ آو مسئلہ کشمیرُک وٲحد تہٕ قٲبلِ قبول حل آزادانہ رائے شمٲری ہٕنٛدِ ذٔریعہٕ عالمی حقہِ خود ارٲدیت کِس اصوٗلس تحت کٲشرٮ۪ن پننہِ سیٲسی مستقبلُک فٲصلہٕ کرنُک موقعہٕ فراہم کرُن قرار دِنہٕ۔ لہذا کٲشرٮ۪ن ہٕنٛز حقہِ خود ارٲدیتٕچ تحریک چھِ عالمی قوانینن، اصوٗلن تہٕ ضٲبطن تحت برحق تہٕ جٲیز۔ بھارت ہیٚکہِ نہٕ کٲشرٮ۪ن ہٕنٛزِ حقہِ خود ارٲدیتچہِ تحریکہِ کُنہِ دہشت گردی یا بیرونی مداخلتُک رنگ دِتھ کٲشرٮ۪ن پننہِ بنیٲدی حق یعنی حقہِ آزٲدی نِش محروم کٔرِتھ۔ کٲشرٮ۪ن ہُنٛد بھارتی جبری غلٲمی تہٕ خاص کر نریندر مودی سٕنٛز ہند انتہا پسند حکومتہٕ کٮ۪ن غٲر جمہوری تہٕ یک طرفہٕ اقداماتن خلاف جذبات، احساسات تہٕ رد عمل کِنۍ چھِ یہِ حقیقت تہٕ پزر عیان سپدان زِ کٲشِرۍ چھِنہٕ کُنہِ تہِ صورتہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ بھارتُک ناجٲیز تہٕ جبری فوجی قبضہٕ قبول کرنہٕ باپتھ تیار۔ بھارت چھِ سامرٲجی اقدامو ذٔریعہٕ مسئلہ کشمیرٕچ عالمی سطحس پٮ۪ٹھ تسلیم کرنہٕ آمٕژ متنازعہ تہٕ حل طلب حیثیت ختم کرنس سۭتۍ سۭتۍ کٲشرٮ۪ن پننہِ حقہِ خود ارٲدیت کہِ مطالبہٕ نِش دستبردار سپدن باپتھ مجبوٗر کرنٕکۍ یچھ اقدام کران۔ مگر بھارتٕکۍ یِم سامرٲجی اقدام چھِ کٲشرٮ۪ن ہٕنٛزِ حقہِ خود ارٲدیتچہِ تحریکہِ ختم کرنہٕ بجایہِ کٲشرٮ۪ن بھارتی غٲر جمہوری تہٕ یک طرفہٕ اقداماتن خلاف متحد سپدنٕکۍ بٲعث بنان۔ بھارت ہیٚکہِ نہٕ فوجی ظلم و جبر تہٕ سیٲسی چانکیٲیی حربو ذٔریعہٕ کٲشرٮ۪ن ہُنٛد جذبہ حریت کُنہِ تہِ صورتہٕ ختم کٔرِتھ۔ کٲشِرۍ تھاوَن اقوام متحدہ چہِ زیر نگرٲنی رائے شمٲری ہٕنٛدِ ذٔریعہٕ حقہِ خود ارٲدیت کہِ حصوٗل باپتھ پنٕنۍ جدوجہد پرٛٮ۪تھ صورتہٕ جٲری۔